یِمَن ٹیلنٹ اللہ پاکَن اِنتِہٲیی دیُتمُت چھُ، یہِ دُنیاوی علوٗمَن اَندَر یِمَن کَمال چھُ، یِمَن لینٛگویج، یِمَن باقٕے چیٖز چھِ، یِمَن عہدٕ چھِ، یِمَن ڈِگری چھِ، یِمَن شہرت چھِ، یِمَن یِم سٲری چیٖز چھِ، یِم مُناسِب چھِکھ، یِم منصب چھِکھ، یاد تھٲیزیو یِمَن منصبَن اَتھ ٹیلنٹَس آسہِ سُہ پَگاہ اللہ پاک سٕنٛدِس دربارَس منٛز. آ، یہِ چھُنہٕ صرف ڈاکٹری خٲطرٕ کیٚنٛہہ، یہِ چھَنہٕ صرف اِنجینٔری خٲطرٕ، اَتھ دۄنٛکھَس منٛز روٗزِو نہٕ تُہۍ کیٚنٛہہ، یُس دۄنٛکھے مےٚ مَت رہنا کَر اللہ پوچھے گا، تُم مےٚ ٹیلنٹ تھا، تُم نے دیٖن کی خدمت مےٚ، یُس اپنے ٹیلنٹ کو کِتنا استعمال کیا، سُہ اوس کا صرف رات دۄہ یہِ ٹیلنٹ کَران استعمال کِس کے لیے، دُنیا بناونہٕ کے لیے، کوٹھی بناونہٕ کے لیے، پیسہ کماونہٕ کے لیے، گاڑی آ جایے، دُنیا کی شہرتیں مِل جایے، بتا یہ ٹیلنٹ تُجھے میں نے دیا تھا، دِن کے کس کام میں لگایا، انفاق فی سبیل اللہ، اللہ کے راستے میں خرچ کرنا وہ پیسہ مطلوب نہیں ہے، جو کچھ اللہ نے انسان کو دیا اس کو خرچ کرو. کہا وہ تو ایک صحابی آئے کہا میرے پاس آج خرچ کرنے کے لیے پیسے نام کی کوئی چیز نہیں ہے، میرے پاس آج ایک چیز بچی ہے، میری عزت. کہا میں اپنی عزت کو اللہ کے راستے میں خرچ کر رہا ہوں. یِم عہدٕ، یہِ ٹیلنٹ، یہِ سٲلِم، یہِ کَتھ منٛز خٲطرٕ چھِ اَسہِ خرٕچ گژھان؟ اللہ کے دیٖن کے لیے. بھایہِ بہرحال یہِ آز تانۍ گوٚو تَتھ کیٛاہ ہٮ۪کو کٔرِتھ، لیکِن جو کُس بچی ہوئی زِندگی ہے اور کِتنی ہے، اگر میری عمر کا کوئی آپ میں سے ہے، بہرحال جو عمریں ملتی ہیں اس امت کو، تو ہم یوں کہہ سکتے ہیں بہت گئی تھوڑی رہی، بہت گئی جب تھوڑی رہی، اس کی بھی تو قدر کر لے. اب فرعون نبی علیہ السلام اغتنم خمسن قبل خمس، پانٛژَن چیٖزَن کٔرۍزیو قدر، غنیٖمت سَمجھو پانٛژھ چیٖز چھُ بٕتھِ یِنہٕ وٲلۍ، تَمہِ برونٛہہ کہِ تِم پانٛژھ یِن، یِمَن پانٛژو کٔرِو قدر. تٔتھۍ منٛز فرمووُکھ اللہ اکبر حیاتَکا قبل موتِک، اگر نہٕ وٕنہِ تہِ آوُکھ ژٕ، پیوٚوُکھ پایَس ژَتجی، پانٛژتٲجی، پنٛژہَے گوٚوُکھ، أبھی موت نہیں آیی، أبھی موت نے اپنا چہرہ نہیں دِکھایا. موت جب چہرہ دِکھاتا ہے نا، ییٚلہِ موت چھُ پَنُن بُتھ ہاوان، تَمہِ وقتہٕ چھُ فِرعون تہِ وَنان، کیٛاہ دَپان؟ آمنت. سُہ چھُ پَتہٕ دَپان مےٚ مون کُس؟ ارے فرعون چیخ پڑا، قرآن میں نقل ہیں الفاظ، آمنت، میں نے مانا، میں نے بھی ایمان لایا. اللہ نے کیا آلان اب وقت ایسا ہی تھا قبل، زندگی جب تک تھی موت نہیں دیکھا تھا، طوفان مچا دیا نافرمانی کر کر کے، اس لیے موت کا چہرہ دیکھے بغیر. اس لیے اللہ کے نبی صلی اللہ علیہ وسلم حیات کا قبل موتک، موت آنے سے پہلے اپنی زندگی کو کیا سمجھو، غنیمت. اس لیے اسہِ منٛز چھُنہٕ وۄنۍ موتُک بُتھ کٲنٛسہِ وٕچھمُت کِہیٖنۍ، سُہ بُتھ وٕچھنہٕ برونٛہٕے پَزِ اَسہِ پَنُن معاملہٕ صحیح کَرُن. کٔمِس سۭتۍ؟ اللہ پاکَس سۭتۍ. اللہ کی قسم، ییٚمہِ دُنیاہَن چھُنہٕ کٲنٛسہِ فٲیدٕ واتنومُت کِہیٖنۍ، یُس أمۍ دُنیاہَس پَنُن ییٚمہِ لول بَرنا دُنیاہَس، یہِ چھُ أمِس نِوان، یہِ چھُنہٕ أمِس بِلکُل تَباہ نِوان کٔرِتھ. کُس؟ یہِ دُنیا. اَتھ دُنیاہَس چھُ لول تیُتُے بَرُن یُس ضٔروٗرت چھِ. سٲنۍ زِندگی چھَنہٕ دُنیا خٲطرٕ کیٚنٛہہ، سٲنۍ جوان چھِنہٕ دُنیا کَماونہٕ خٲطرٕ آمٕتۍ پٲدٕ کَرنہٕ کیٚنٛہہ. اِنشاء اللہ پَکَن بَنٲومٕتۍ ٲخرَت چہِ تیٲری خٲطرٕ، پنٛنِس محبتَس، رسول اللہ سٕنٛز محبتَس، اور دیٖن کہِ خدمت خٲطرٕ اللہ پاکَن پٲدٕ کٔرمٕتۍ. مقصد سَمجھو أسۍ، دُنیا کَماوو تیُتُے یِژھان ضٔروٗرت چھِ، اور مقصد گژھِ نہٕ سون فوت گژھُن دُنیا کَماوُن کَماوُن نہ نہ بہرحال یہِ مُنتشر سی باتیں مےٚ آپ لوگوں کے سامنے عرض کِہیٖنۍ. اللہ پاک کٔرِن مےٚ تہِ عمل نصیٖب، اللہ پاک کٔرِن تُہۍ تہِ عمل نصیٖب.